السلام علیکم۔ آز چھُ سانٮ۪ن وارٮ۪ن منٛز نوٚو ہاکھ یعنی پیوٕ ہاکھ تیار۔ تہٕ آز رَنو أسۍ یِہوٚے نوٚو ہاکھ تہٕ سۭتۍ ترٛاوہوس کۄکُر۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک خاص سیُن پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ اَسہِ اوٚن بازرٕ 1.5 کِلوٗ کۄکُر پوٗت تہٕ یَتھ دیُت مےٚ لیٚدرِ آبَس منٛز پھٕکَر۔ اَصٕل پٲٹھۍ پھٕکَر لٔگِتھ کَڑِ مےٚ اَتھ آبہٕ گرٛاے اَکھ زٕ تہٕ تیٖلَس منٛز تَلہون أسۍ یہِ۔ أسۍ تَلہون یہِ تیُتھ کال، یوٗت کال وۄنۍ یہِ ترٛوٚش ترٛوٚش وۄزُل وۄزُل گژھِ۔ وٕچھِو حظ، اَتھ کیُتھ رنٛگ کھوٚت تہٕ یَپٲرۍ درٛاوُس بہٕ وارِ منٛز تہٕ سون نوٚو ہاکھ یعنی پیوٕ ہاکھ چھُ تیار۔ تُہۍ کیٛاہ چھِو اَتھ ہاکَس وَنان نٔیِس؟ تُہۍ ہیٚکِو کمنٹ سیکشنَس منٛز لیکھِتھ۔ تہٕ پیوٕ ہاکھ کوٚڑ اَسہِ کِلوٗ کھنٛڈ تہٕ یہِ چھِ میٛٲنۍ موج تھاوان وۄنۍ ژٲرِتھ کٔرِتھ۔ تہٕ اَمہِ پَتہٕ کَڑِ اَسہِ آبہٕ گرٛایہِ زٕ ژور اَتھ، تِکیٛازِ اَتھ چھِ آسان ژھۄٹھ یا مَل وَل، سُہ نیرِ اَتھ۔ بوٚڑ ہیوٗ کانٛہہ بانہٕ نیوٗ تہٕ تٔتھۍ منٛز چھوٚل یہِ۔ یَپٲرۍ تھوٚو مےٚ پریشر کُکرُک بانہٕ یَتھ گیسَس پٮ۪ٹھ تہٕ یَتھ منٛز ترٛاوو أسۍ تیٖل۔ یہِ چھُ سُے تیٖل یَتھ منٛز اَسہِ کۄکُر پوٗت تَلیو۔ تہٕ یَتھ ترٛٲے مےٚ یِم بٔڑۍ ہی ترٛےٚ چمچہٕ۔ یہِ چھُ پھل تیٖل، تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ۔ تہٕ گنٛڈٕ اَکھ چھُ مےٚ تھوٚمُت نِکرٲیِتھ تہٕ بیٚیہِ چھِ اَتھ سۭتۍ کینٛہہ رۄہنہٕ پھٔلۍ تہِ۔ یِمَن تہِ چھُ مےٚ نیُک نیُک تھوٚمُت کٔرِتھ، یہِ ترٛوو مےٚ ییٚتہِ تِلَس منٛزٕے تہٕ دِمو أسۍ اَتھ ییٚتھۍ تِلَس منٛزٕے تٔلِنۍ۔ تہٕ تھوڑا سا یہِ براوُن گٔژھِتھ چھُ وۄنۍ یہِ تیار۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ وۄنۍ یَتھ یہِ ہینٛج پاوڈر، یَتھ زَن أسۍ کٲشِرۍ پٲٹھۍ ینٛگہٕ چھِ وَنان۔ یہِ ترٛوو مےٚ ییٚتٮ۪ن یَتھ اَکھ چمچہٕ۔ یہِ ینٛگہٕ بَنِوٕ تۄہہِ کُنہِ تہِ ڈِپارٹمنٹل سٹورَن منٛز یا پرٛووِجنل سٹورَن منٛز۔ یہِ ینٛگہٕ پاوڈر رَلاوہون أسۍ ییٚتہِ گنٛڈَس سۭتی تہٕ کینٛژھن سیکنڈن کَرہون تیار۔ تہٕ اَمہِ پَتہٕ چھُ سون پیوٕ ہاکھ تہِ تیار تہٕ یہِ ترٛاوہون أسۍ ییٚتھۍ پریشر کُکرٕ کِس بانَس منٛزٕے۔ یہِ ہاکھ چھُ اَسہِ باسان گُتُل، مگر کینٛہہ سیکنڈ گٔژھتھٕے ژَمہِ یہِ تہٕ یہِ لارِ یَتھ پریشر کُکرٕ کِس بانَس۔ سورُے یہِ ہاکھ یَتھ منٛز ترٛٲیِتھ ترٛاوو أسۍ ییٚتٮ۪ن نوٗنہٕ چمچہٕ اَکھ تہِ اوٗرۍ۔ اَمہِ پَتہٕ دِمو أسۍ یَتھ پھیُر پھیُر تہٕ ژوٚمراوو أسۍ یہِ ہاکھ تہٕ کینٛہہ سیکنڈ گٔژھتھٕے نیرِ اَتھ ہاکَس اورٕ یہِ آب۔ وٕچھِو حظ، کوٗتاہ آب چھُ یَتھ درٛامُت۔ یہِ آب چھُ اَسہِ سورُے یَتھ شرٛوپراوُن تہٕ بیٚیہِ چھِ اَتھ ہاکَس اَسہِ تٔلِنۍ دِنۍ۔ تہٕ کینٛہہ مِنٹ گٔژھتھٕے شرٛوپیو وۄنۍ یہِ آب یَتھ۔ تہٕ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن مسالہٕ پاوڈر۔ بہٕ ترٛاوٕ یَتھ یہِ گرٕ کُلی کٲشُر مرژٕوانٛگن پاوڈر 1.5 چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن یَتھ لیٚدرِ چمچہٕ اَکھ، بیٚیہِ ترٛاوَس یہِ بٲدیان پاوڈر اَکھ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن یہِ ہوٚکھ شونٛٹھ پاوڈر اَکھ چمچہٕ لۄکٹُے، تہٕ بیٚیہِ ترٛاوَس یہِ بٕڈٕ ٲلہٕ اَکھ۔ بس یُتُے مسالہٕ ترٛاوہوس تہٕ اَمہِ پَتہٕ رَلاوو یہِ مسالہٕ أسۍ ییٚتھۍ ہاکَس سۭتی تہٕ دِمہوس کینٛژھن سیکنڈن وۄنۍ تٔلِنۍ۔ تہٕ تَلہٕ چھُ گیس تھوٚمُت مےٚ لوٚتُے تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ وۄنۍ بٔڑ ہِش آبہٕ مَگ اَکھ۔ یہِ چھُ 1.5 لیٖٹر آب تہٕ زیادٕ آب ترٛاوہوس نہٕ کینٛہہ۔ تہٕ اَمہِ پَتہٕ یِم اَسہِ یِم کۄکَر تان چھِ، خاص کر یِم سیٖنہٕ پیٖس، یِم چھِنہٕ جلدی جلدی سٮ۪نان کینٛہہ۔ گۄڈٕنٮ۪تھ ترٛاوٕ بہٕ اَتھ یِمَے، یِم زَن باقٕے پیٖس چھِ، یِم تھاوٕ بہٕ بَچٲیِتھ فِلحال۔ تہٕ یَتھ کۄکرَس ترٛاوو أسۍ ییٚتٮ۪ن نوٗنہٕ چمچہٕ اَکھ بیٚیہِ۔ گۄڈٕنٮ۪تھ چھُ اَسہِ اَکھ چمچہٕ ترٛوومُت، وۄنۍ ترٛوومَس بیٛاکھ چمچہٕ تہٕ پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ تہٕ دِمو أسۍ یَتھ سٹیٖم۔ أسۍ پرٛارو یوٗت کال یَتھ ترٛےٚ سیٖٹی نیرَن۔ ترٛےٚ سیٖٹی لٔگتھٕے کَرہون أسۍ گیس بنٛد۔ تہٕ یَپٲرۍ چھِ مےٚ بیٚیِس سٲرِس پٮ۪ٹھ تھوٚمُت بَچَن خٲطرٕ یہِ لایہِ، یَتھ زَن پاپ کارن چھِ بَنان۔ ترٛےٚ سیٖٹی لٔگتھٕے کھولہٕ بہٕ یَتھ پریشر کُکرٕ کِس بانَس یہِ ڈَکھنہٕ تہٕ ترٛاوٕ بہٕ اَتھ یِم باقٕے تان ٲسۍ، یِم مےٚ الگ کُن ٲسۍ تھٲمٕتۍ۔ تہٕ اَمہِ پَتہٕ دِمو أسۍ یَتھ کھَلَن تہٕ رَلاوہون یہِ کۄکُر اَسہِ ییٚتھۍ ہاکَس سۭتی۔ تہٕ تَلہٕ چھُ مےٚ تھوٚمُت گیس لوٚتُے تہٕ لٔتھسٕے پٮ۪ٹھ کَرہون أسۍ وۄنۍ یہِ تیار۔ أسۍ کَرہون یہِ 5-10 مِنٹَن وۄنۍ لٔتھسٕے پٮ۪ٹھ تیار۔ یَتھ ہاکَس سۭتۍ ہٮ۪کو أسۍ ژامَن یا ماز تہِ ترٛٲیِتھ۔ تہٕ یَپٲرۍ چھِ سٲنۍ پاپ کارن تہِ وۄنۍ تیار۔ تہٕ 5-10 مِنٹ گٔژھِتھ چھِ سون ہاکھ تہٕ یہِ کۄکَر سیُن تہِ وۄنۍ تیار۔ تہٕ مےٚ اوٚن یہِ بانہٕ تہٕ ییٚتھۍ بانَس منٛز پھِرو أسۍ یہِ أزیُک سیُن۔ وٕچھِو حظ کیُتھ زبردست۔ اَتھ تھوٚو اَسہِ رَس قطرٕ تہِ، تِکیٛازِ یہِ سیُن چھُ اَسہِ بَتَس سۭتۍ کھیوٚن تہٕ بَتَس سۭتۍ گژھِ آسُن رَس قطرٕ ہن۔ اگر تُہۍ ژۄچہِ سۭتۍ چھُو کھیوٚن، تُہۍ ہیٚکِو یَتھ رَس تھوڑا کَم تھٲیِتھ، خۄشِک خۄشِک کھٮ۪تھ۔ آز چھِ چلان ماہِ مُبارکٕکۍ بابرکت دۄہ تہٕ اللہ تعالیٰ چھُ اَسہِ کھٮ۪ناوان کَم کَم نعمژٕ۔ اَسہِ پَزِ ہمیشہِ اللہ تعالیٰ ہَس شُکُر گُزار روزُن۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک سیُن تہِ پَسنٛد آمُت۔ تُہۍ تہِ بَنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کیٛاہ چھُ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔